مگر سوال پٲد گژھان یم سارے معلومات حاصل گژھنہٕ باوجود تہِ اگرچہ انسانس پتہ گژھ آسٕنۍ بحیثیت مسلمان کیٛاہ یہِ چھا کٲفی کیٛاہ یوٗتُے چھا کٲفی کیٛاہ اتھ منٛز چھا کٲنٛسہِ اختلاف اگر وٕچھو پوٗرٕ دُنیاہس منٛز وٕنکیٚنس تہِ تہٕ تمہِ وِزِ تہِ وٕچھو أسۍ یِم مُشرِقیٖن مکہ ٲسۍ یِمو طایفہِ کِس مٲدانس منٛز خوٗن کوٚڑ نبی تاجدار صلی اللہ علیہ وسلمس سُہ سا اتھ پٮ۪ٹھ کہِ نہ ژٕ کیٛازِ چھُکھ عبداللہ سُنٛد نیٚچوٗ سُہ سا اتھ پٮ۪ٹھ کہِ ژےٚ کیٛازِ چھُے محمد ناو سُہ سا اتھ پٮ۪ٹھ کہِ ژٕ کیٛازِ زاکھ ربیع الاولس منٛز سُہ سا اتھ پٮ۪ٹھ کہِ ژےٚ کیٛازِ چھُے ماجہِ آمِنا ناو او کویی بھی ایسی بات نہیں تھی جو آز لوگ بیان کرتے ہیں ممبر و محرا پہ مےٚ ووٚن گۄڈے کہِ یہِ چھُ ضروٗری انسانس گژھِ پتہ آسٕنۍ درس گٔمٕژ یہِ ہیٚچھناوان شُرٮ۪ن أسۍ مگر یہِ چھُنہٕ اہم چیٖز کینٛہہ اہم یُس زن چیٖز چھُ سُہ چھُ تِہنٛز دعوت سُہ چھُ تِہُنٛد پیغام سُہ چھُ تِہُنٛد مِشن سُہ چھُ تِہُنٛد سُنت ییٚلہِ أسۍ اتھ پٮ۪ٹھ چھِ کتھ کران لُکن یِم زن مُخٲلِف چھِ آسان تِمن چھِ امی سۭتۍ پرابلم گژھان یعنی ییٚلہِ أسۍ ونان چھِ نسا یۄس سٲرٕے زٔمیٖن یُس زن چھِ یہِ چھِ اللہ تعالیٰ سٕنٛز زٔمیٖن یہِ بُترٲس اتھ پٮ۪ٹھ گژھِ قانوٗن تہِ گژھُن نافِظ حضرتِ اللہ عز و جل سُنٛد امہِ سۭتۍ چھِ لُکن گژھان مُشکِلات ییٚلہِ أسۍ ونان چھِ نہ باقین ہِنٛدۍ قانوٗن چلن نہٕ کینٛہہ رۄبہٕ سُنٛد قانوٗن چلہِ تیٚلہِ چھِ مُشکِلات گژھان ییٚلہِ أسۍ ونان چھِ نسا پیغمبر کریم علیہ الصلوۃ والسلامو ہسا چھِ یِم چیٖز فرمٲمٕتۍ یِم چیٖز گژھن نہٕ گژھٕنۍ کِہیٖنۍ تہِ تتھ منٛز چھُ سوٗد تہِ یِوان تتھ منٛز چھُ رۄشوت تہِ یِوان تتھ منٛز چھُ بے پردگی تہِ یِوان یِم چیٖز گژھن نہٕ گژھٕنۍ لُکن چھِ پرابلم گژھان اس لیے اِن سب چیٖزو کو بنٛد کر دِیا گیا اطاعت و فرمان برداری کا اصلی جو پہلو ہے وہ چھوڑ دِیا گیا بس لوگن کو میٖٹھی میٖٹھی باتے بولنے لگے لوگ دپان چھِ یہِ کوٗتاہ اصل مُقریر تہٕ خطیٖب چھُ کوٗتاہ مولانا صٲب چھُ اصل یہِ چھُنہٕ زٕہٕنۍ اختلافٕچ کتھ کران یہِ چھُ مٔدرِ مٔدرِ کتھ ونان اگر مٔدرٕے آسہِ ہا ونُن تیٚلہِ یہِ مٔدرٕ بیان کرِ ہا پانہٕ یِہوے رسول خۄداے صلی اللہ علیہ وسلم تیٚلہِ کیازِ لایہِ ہن تِمن کنہِ طایفس منٛز کیازِ ژوٚنُن لٔٹ تِم شُرۍ یِمو تِمن کنہِ لگایہِ اور خوٗنہِ مُبارک گوٚو تِہنٛدِس پایم ورگن منٛز جمع کیازِ آو یِمن پہاڑن ہُنٛد فرشتہٕ ملک الجبال دوٚپُن ہے اگر حظ تُہۍ ییٚژھِو بہٕ حظ کرٕ سمہٕ سُتُر اتھ وادی سٲرسٕے یتھ علاقس طایفس بہٕ چھُس پہاڑے تھوتلہِ یِمن کر وۄنۍ روزِ نامو نِشان مگر فرموہُکھ نہ یِمن چھنہٕ پاے بہٕ کُس چھُس تہٕ بہٕ کیٛاہ أسۍ کیٛاہ چھِ کران اکھ وقت واتہِ مےٚ چھِ وۄمید رۄب العالمین کڑِ یِہنٛدیو ذُریتن منٛز نیرن تِم اولاد تِم شُرۍ تِم انسان نیرن مے یا عبداللہ وحدہ ولا یشرک بہ شیئا تِم کرن رۄب العالمین سٕنٛز یۄس عبادت تِم کرن شِرک کینٛہہ اس لیے آز محبتِ رسول یِم زن ونان چھِ محبتِ رسول چھُنہٕ یُتُے یوت کہِ جنڈٕ تُلہِ کانٛہہ انسان محبتِ رسول چھُنہٕ کہِ انسان تھایہِ صرف پنٕنِس ناوس سۭتۍ کرِ ایڈ ناو کٲنٛسہِ چھُ ناو جُنید لگوس محمد محمد جُنید کٲنٛسہِ چھُ ناو ساحل محمد ساحل اس سے کچھ نہیں ہوتا ایک نام کافی ہے لوگوں نے یہ چیز بھی پھیلا رکھی ہے کہ جس نام کے ساتھ محمد آئے وہ انسان جو ہے جہنم میں نہیں جائے گا گپ ہے جھوٹ ہے اگر وٕچھو ساروی کھۄتہٕ بہتریٖن ناو یُس رۄب العالمین سٹوٹ چھُ عبداللہ بیٚیہِ عبدالرحمٰن یِم زٕ ناو چھِ رۄب العالمیٖنَس سانٮ۪ن ناوَن منٛز تہِ ٲٹھۍ مگر أسۍ وٕچھو مُنافِقَن ہُنٛد سردار تٔمِس کیٛاہ اوس ناو عبداللہ بِن اُبَے جہنمی کِس أکِس منٛز ناو چھُ عبداللہ اس سے نام سے کچھ نہیں ہوتا ہے آپ کِس خاندان سے کچھ نہیں ہوتا آپ کِس نصب سے کچھ نہیں ہوتا اصل میں جو چیٖز اہم ہے انسان کے لیے وہ اس کا ایمان اور اس کا عقیدہ ہے اس کے اخلاق اور کردار ہے گوٚو أسۍ کرو کینٛہہ نُکات بیان کہِ ربیع الاولس منٛز خوشی مناون والیو زوٗ لگاون والیو أسۍ وٕچھو کیٛاہ واقعی منٛز سون وۄتھُن تہٕ بِہُن تہِ چھا تِتھٕے پٲٹھۍ اسہِ چھُ گۄڈنیُک تقاضہٕ کران کہِ أسۍ اَنو واقعی منٛز تِمن پٮ۪ٹھ ایمان ایمان چھِ سٲری دعوا کران مگر حقیٖقی ایمان چھُنہٕ شاید کِہیٖنۍ تہِ اللہ تعالیٰ کٔرِنۍ ایمان اسہِ عطا آمیٖن یا رب العالمین سورہ تغابونس منٛز چھِ اُٹھِم آیت رب چھِ فرمان فآمنوا باللہ ورسولہ والنور الذی انزلنا واللہ بما تعملون خبیر رب چھُ فرمان بس اب ایمان لاو اللہ اور اس کے رسول پر اور اس نور پر جو آپ نازل ہوا نور کیا ہے قرآن ہے گوٚو یہِ چھُ اللہ تعالیٰ سُنٛد حُکُم یہِ گژھِ تھاوُن یاد ییٚلہِ کانٛہہ تہِ شخص یتھ اُمتس منٛز آسہِ ییٚمِس تام شیٚچھ واتہِ پیغام واتہِ امہِ دعوتٕچ امہِ مذہبٕچ تہٕ دیٖنٕچ امہِ مِشنٕچ اگر نہٕ پتہٕ سُہ ایمان اَنہِ یاد گژھِ تھاوُن سُہ اللہ تعالیٰ ترٲومٕتۍ جہنمس منٛز صرف مُسلمانن نہٕ کینٛہہ بٔلکہِ تمامن صحیح مسلمس منٛز چھِ اکھ رِوایت کِتاب المانس منٛز اکھ ہتھ تُرٛوَنٛزِم حدیٖث چھُ فرموکھ وَلزی نفس محمد بن بیدہی قسم چھُم اللہ تعالیٰ سُنٛد ییٚمہِ سٕنٛدِس دستہِ مُبارکس منٛز میون زُو چھُ فرموکھ لا یسما بی احد من هذه الامه کانٛہہ تہِ شخص یُس مےٚ متعلق بوزِ یتھ اُمتس منٛز یہوٗدی یُن ولا نصرانی یُن ثم يموت ولم يؤمن بالذي ارسلت به یاد گژھِ تھاوُن سُہ یہوٗدی ٲسۍتن نصرٲنی ٲسۍتن ییٚلہِ تہٕ مےٚ مُتعلِق بوٗز پتہٕ اوٚنُن نہٕ ایمان تہٕ سُہ موٗد أتھۍ حالتس منٛز یاد گژھِ تھاوُن الا كان من اصحاب النار تِم سٲری گژھن نزوٕنِس نارس منٛز گژھن تِم داخل اللہ تعالیٰ تھٲیِن محفوٗظ محبتِ رسول تقاضہٕ چھُ اسہِ نِش یہِ
ميل اسي ربيع الاول شس يوه ياد پمن كاي مسلمانو يل چ اسي واقعي من سياسي دعوا ام جو كس عزت كرن اتباع كرن كيس اگر واقعي مس اتباع اطاعت كرو اس تلي چ سي وان رب العالمين فرمان كي زنت كرو چ رب العالمين سن اطاعت قران كريم سوره النساء مس بنا سوره نمبر 4 ايت نمبر 6 مي يطيع الرسول فقد اتى الله يم رسول سن اطاعت كر تم كر رب سن اطاعت كاز كي يس رسول سن اطاعت كرن ول چ يس تم احكام ديوان سو چ رب العالمين سن احكام ام پتنا بیا چیز من تریم شی سگو محبت کرن اشی ونا محبت ش سوری ونا چھ نہ ساری کھ زیادہ ٹوڈ چھ رب سن پتن محمد کریم علیہ الصلوۃ والسلام مگر ش زیوی تامت محدود یہ کم سن نہ ات پڑ ا گور ش تراوان لیکٹو میٹر تراوان چھ ات ددس مز ام سچ مس پتن انسپیکشن چھ گسان ات ددس مز کوتا چھ آب رلوت یہ مس چیک کیوان کرن اس تھرما میٹر تھوان اسس مزن کہ امس انسانس کوتا تف چھ ونکنس یہ پر اگر انسان اس اسی وچن واقعی مز امس کوتا ایمان چھ یاد گس تھون امس وچن امس کتے اخلاق تے امس کتے آداب چھ بہترین امس تو تے ایمان تے امس ایمان محبت اس چا کرن یہ وچن امس اطاعت فرما برداری کتا چھ اگر کان شخص خبر کیا تی ون مگر یاد گس تھون امس پرائمری گس اسن محبت اسن گڈ اللہ تعالی سن پت گس اسن محبت حضرت رسول کریم سن صلی اللہ علیہ وسلم صحیح بخاری میں چھ حدیث كتاب الإيمان كتاب مرزا حديث نمبر 15 فرمك لا يؤمن أحدك حتى أكون أحب إليه من والده وولده والناس أجمعين تسكالو شن كهن تي مؤمن لا يؤمن سو شين مؤمن إي تسكال سبت مش توڑ گس كميس خوت ملس ماج خوت أولادو خوت مال خوتن والناس أجمعين دنیا میں جو بھی مرد و عورت ہے اس سب سے بڑھ کر اگر میں محمد اس کو پیارا نہ ہوا تو وہ ایمان والا نہیں ہے لگئی حس پوری یا شفی الورا یہ چھ سرس کافی کی مگر اس وچھو یل محبت اس ونان کیا اللہ کے نبی علیہ السلام نے کہا داڑھی رکھو مسلمان چھ ون تہ پنسات پنس زو ہر کم چھ ون کران پٹ شیو کران بگس بورڈن باسن اللہ کے نبی نے کیا بولا کہا ٹکنے سے اوپر رکھو پاجاما چھ ون لتھنا ون آسان پتلون آسان لتھنا ون چھ پانس تہ پتہ آسان بوٹ تل آسان لتھنا ون یہ چھ اطاعت یہ چھ محبت یہ کیا چھ یہ چھ سوری دکھاوا یم تہن صحابہ ام تہ اہل بائن تمن سی محبت کرن یہ محبت تقاض کیا قرآن کریم ون سورہ احزاب آیت نمبر 6 النبی اولی بالمؤمنین من انفسهم و ازواجهم امہاتهم مومن پنن پانن کھتن تہ زیادہ اہمیت ترین شخصیت سگو محمد کریم علیہ الصلوۃ والسلام و ازواجهم امہاتهم تہذ گھر واجن تہذ ماج گو تہ اہل بائت یہ گھر واجن گوڈ پتہ تہ اولاد باقی اہل بائتن مزہ تمن سی محبت کرن تہ دفاع کرن تہ اکرام کرن تم تمام صحابن سگ اکرام کرن اگر کان شخص حسد بغض تھوی اہل بیتن سے یاد گھس رب العالمین ترائے تم تمن نار جہنمس مز مستدر خاکم مز روایت جلد 3 صفحہ 150 پیغمبر کریم علیہ الصلوۃ والسلام فرم والذی نفسی بیدہ لا یبغضنا اہل البیت احد الا ادخله اللہ النار کان شخص اگر اہل بیتن سے بغض تھوی یاد تھوی جو رب العالمین ترائے تم نار جہنمس مز ام پتن چھ انصار تہ بیئی مہاجر انصار چھ ونان مدین کن لکن مہاجر چھ ونان مکہ کن لکن بہرحال صحیح بخاری کتاب المناقب الانصار اس میں حدیث نمبر 3783 فرموک کہ الانصار لا يحبهم الا مؤمن یم زن انصار چھ نی مدینک لوک چھ صحابہ چھ تمن سو چھ محبت کران سو اس مؤمن اس پان یس تمن سے حسد تھا یس زبان در ذکر سو چھ مؤمن کیا فرموک ولا يبغضهم الا منافق یس تمن سے باغو سو کیا شو سو چھ منافق فمن احبهم احبه الله یس تمن سے محبت کر رب العالمین کرتے سے محبت ومن ابغضهم ابغضه الله یس تمن سے باغو سے تمن سے تھے رب العالمین تے باغو پونسم پوائنٹ یل چھ چھ معاملہ ای چھ دفاع کرن ڈیفنس کرن چاہے چھ یت چھ کشیر من چھ کشیر نیبر چھ ہندوستان من چھ کیا ہندوستان نیبر چھ یل کتھ ای نبی کریم علیہ الصلوۃ والسلام سن تیسن گھر واجن یل کان چھ کوئی کافر جب بکے عائشہ رضی اللہ عنہ کی عمر کے بارے میں یا نبی کے کردار کے بارے میں کسی صحابی کے بارے میں آپ یاد رکھو آپ کو اس وقت دفاع اور ڈیفنس کرنا ہے دلیل سورہ اعراف سورہ نمبر 7 آیت نمبر 157 رب چھ فرمان فالذین آمنوا به وعزروه ونصروه واتبعوا النور الذي انزل معه اولئک هم المفلحون واقعی مزیم ایمان وال چھ تم چھ دفاع تہ ڈیفنس کران مددگار آسان بیش تم کران پتہ پتہ پکان تتھ نورس یس نازل آو کرنا یعنی قرآن کریم اولائک هم المفلحون یم چھ تم لوک کامیاب گھن ول یہ زبان کر بند اس ون اگر بہ ون ہا یس پرنسپل یس ٹیچر یس پروفیسر تم بتانے کیا بولے گی یہ ہم چپ ہی کرتے ہیں اس کے پن پان بول اشڑ کڈن اگر کیا ونو تو خبر کیا گھن ون یاد رکھے آپ کو پہلے اللہ اور اس کے رسول کا ڈیفنس کرنا ہے صلی اللہ علیہ وسلم بلکہ تیت یوت نا کیا سجم پوائنٹ سو گو تہندس دینچ تہ نصرت تہ مدد تہ کرن
چنانچہ سورہ احزاب سورہ حدیث سورہ نمبر 57 آیت 55 میں جو فرمایا ولی یعلم اللہ من ينصره ورسوله بالغیب ان اللہ قوی عزیز. اللہ تعالی جاننا چاہتا ہے تاکہ اللہ جانے کہ کون ہے جو اس کے رسول کی مدد کرے غیبی طریقے سے. رب سچن تو یعنی مت ضرورت کے مگر رب چھ زان کمی چھ دگ دینش کمی چھ صف کمی چھ ہمدردی کمی چھ پز پر ایمان نچ رب پانس متعلق پانے ان اللہ قوی عزیز. یقینا رب چھ قوی زبردست طاقتور پیش زبردست عزیز چھ بے. ام پچن چھ اوٹھم چیز تہند ادب کرن یعنی محبت رسول صلی اللہ علیہ وسلم تقاضا کیا چھ اس یم ہر کن پوائنٹس پہ اس واریہ کے ونت. میں بس سرسری طور پر جو ہے آپ کو بتا رہا ہوں کہ کون کون سی چیز ہے جو ہم کو بتائی نہیں جاتی ہے اچھا صرف امام یوت ون تم ون تشریف کریو سا حلو یوت یوت. سورہ فتح سورہ نمبر 38 آیت نمبر 9 رب چھ فرمایا لتؤمنوا باللہ ورسولہ تاکہ آپ اللہ اور اس کے رسول پر ایمان لاؤ وتعزروه وتوقروه وتسبحوه بكرة واصيلا تاکہ آپ ان کی عزت کرے توقیر کرے اور آپ اللہ کی تسبیح کرے صبح اور شام. گویا ادب تے توقیر کرن چھ یہ چھ محبت رسولس میں شامل اس انسان پرت کا انسان گژھ پنس دلس من لبن یہ حجاب یہ چھ محبت رسول یہ چھ تقاضا اس کران رب العالمین سیرت چھ یہ یہ چیز آپ جب بولو گے نا اس سے غیروں کو جو ہے نا تمن وطن تتر وطن امس یہ چیز برداشت نہیں ہوگی. میں یہ کیا چھو تھی ونا بلکہ تو ونو پنی سکولن تو کالج مزید نعر لگانا کہ ہم کو تو ابھی آج تک حقوق ہی نہیں دیے ہیں ہم کو ویسٹ نے حقوق دیے ہیں. آئی مین مسلمان بین یاد تھے جو تھے تھی گڈنک حق زند روز محمد یاربین صلی اللہ علیہ وسلم اللہ اکبر کبیرہ. گو یہ دشمن آسن کیا کات کران تائم وقت تہن دفاع تو ڈیفینس کرنا یہ محبت رسول. اللہ تعالیٰ فرمان سورہ توبہ آیت نمبر 23 مز یا ایھا الذین آمنوا لا تتخذوا آباءکم واخوانکم اولیاء ان استحبوا الکفر علی الایمان. اے ایمان والو لا تتخذوا آباءکم یم زن تہند آبا و اجداد تہند بھائی برادری تہند دوست یار تم بنائیو تھی دوست کیازے کر ان استحب الکفر علی الایمان یا اگر تمو محبت کور کفر سی ایمانس پٹ یعنی اگر تمو ونے اس نہ اسنی قصہ ونا کی ان چگے پنن لن مگے پنن لن اچھی پھلن پھس پھسن چیز تھما تعلق اس نہ چھ جائز. ومن يتولى منهم فاولئك هم الظالمون یا اگر توہ مزن کان تہ تمن کو نہ پھیرو یا تہ چھ ظالم یعنی کہ اگر آپ کے گھر میں کوئی بھی رشتہ داروں میں کوئی بھی ایسا ہے یسن رب العالمین شرک چھ کران نبی کی رسالت میں شرک کرتا ہے کسی اور کو بھی اتنا زیادہ مانتا ہے جتنا نبی کو بھی نہیں مانتا ہے. شاعرن مون دبن نبی کو جو چاہے خدا کر دکھائے اماموں کو رتبہ نبی سے بڑھائے اگر یوتھ معاملہ گھس یاد تھی امس رشتہ دار سے گھر عزت توقیر مگر ٹھیک نہ اگر نہ تھو یہ بوڑھ مہنو امس مقصد آسان چھ اس لیے آپ اپنی رشتہ داری اور اپنی دوستی کو برقرار رکھتے ہو نبی کی محبت کو سائڈ میں رکھتے ہو صلی اللہ علیہ وسلم یہ محبت رسول کیا. البتہ یم لوک ون آسن تو اسے کران صحیح طریقے سے معاملات اور تم آسن ایمانس پر توحید ول تسن سنت ول تسن اگر تم سی برادری تھو تو پرواہ چھ کہین.